السلام علیکم دوستو، امید ہے کہ آپ سبھی دوست ٹھیک ہوں گے، کافی اچھے سے ہوں گے۔ دوستو، میں آپ کے سامنے ایک ایموشنل ویڈیو کلپ پلے کرتا ہوں۔ دوستو، مہربانی کر کے ان کی مدد کیجیے اور اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے۔ چلو دوستو، سب سے پہلے آپ اس ویڈیو کلپ پر نظر ڈالیں، اس کے بعد ہم مزید بات کرتے ہیں۔ ییٚکیٛاہ مےٚ چھِ بٔچی زٕ، مےٚ چھِ موسوٗ، مےٚ نہ چھِ گرِ نوٗن تیٖل چاے۔ مےٚ نہ چھِ گرِ نوٗن تیٖل چاے۔ بہٕ حظ چھُس پریشٲنی حال۔ بہٕ لاگان ماہِ رمضان منٛز چھُ نوٗن تیٖل چاے چھُ۔ بہٕ چھُس أکِس بیٚکِس ہٮ۪وان پونٛسہٕ ہٮ۪وان، دَپان چھِ بہٕ لاگہٕ بٔچی، مگر دِوان حظ چھُنہٕ کانٛہہ۔ یَپٲرۍ چھِ پَکُن تہِ وَنان، دِوان حظ چھُنہٕ کانٛہہ۔ حالات دَپان، یہِ بہٕ چھُس نہٕ حالات کٕہٕنۍ پوشان، نہ حظ گامہٕ منٛز نہٕ کینٛہہ۔ بہٕ حظ چھُس پریشان حال گوٚمُت، مےٚ کٔرِو حظ مَدَد۔ ییٚکیٛاہ یِمَن بَچَن دۄن حظ سوٗنٛچِو حظ، یِمَن بَچَن دۄن حظ سوٗنٛچِو حظ۔ ییٚکیٛاہ مےٚ چھِ لۄکٕٹۍ زٕ بَچہِ، یِمَن حظ سوٗنٛچِو حظ۔ بہٕ چھُس پریشان حال گوٚمُت۔ بہٕ چھُس پانہٕ بِہِتھ چھپرَس منٛز بِہِتھ، ییٚکیٛاہ یہِ چھِ پَتہٕ، بہٕ چھُس پانہٕ چھپرَس منٛز بِہِتھ۔ پانَس چھِ نَرِ مٔزوٗرۍ۔ بہٕ چھُس پریشان حال۔ أمِس بٔچی کٔرِو حظ مَدَد۔ بہٕ حظ گوٚو ڈاکٹر دُکانَس منٛز، مےٚ چھِ ڈاکٹر وَنان، أمِس لَگَن 13 لَچھ رۄپیہِ۔ بہٕ کَتہِ حظ اَنہٕ؟ مےٚ چھِ زٔمیٖن حظ، مےٚ چھِ زیارت کَرٕنۍ۔ پانَس چھِ بیٚیہِ چھپرَس منٛز بِہِتھ۔ مےٚ نہ چھِ کانٛہہ گُزارَے۔ یَتھ زمانَس منٛز، یَتھ یِتھِس وقتَس منٛز، یَتھ ماہِ رمضان کِس رٮ۪تَس اَندَر کَرِ یِژھ اَکھ غلام یِتھ کٔنۍ آزاد کَرُن اوس ثواب، یِتھَے کٔنۍ چھُ یِتھٮ۪ن غریٖبَن تہٕ یِتھٮ۪ن مِسکیٖنَن مدد کرنٕچ ضروٗرت، تِمن کرِ مدد اللہ رب العالمین۔ ناو گژھان، أمِس چھُ ناو اصلی جہانگیر احمد۔ جہانگیر، جہانگیر۔ جہانگیر احمد گوجری چھُ أمِس ناو، مےٚ گوٚو اوٚتام اَتھ گُلزار، مگر لیکن جہانگیر چھُ أمۍ سُنٛد ناو۔ اگر کانٛہہ آسہِ تَمہِ قٕسمُک، کانٛہہ خۄداے سُنٛد تیوٗت نیک بندہ۔ دوستو، آپ نے ایموشنل ویڈیو کلپ دیکھی ہوگی۔ دوستو، مہربانی کر کے ان کی مدد کیجیے۔ دوستو، اگر آپ ان کی مدد نہیں کر سکتے ہو تو پلیز ان کا اکاؤنٹ نمبر اسکرین پر دیا گیا ہے، تو اس کو زیادہ سے زیادہ شیئر کیجیے۔ چلو دوستو، ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے اپنا خیال رکھیے گا۔ اللہ حافظ۔